أمِس پٮ۪ٹھ چھِ تقریباً 15 عذاب گژھان، یِم زن أمِس از دُنیا تا ٲخرتس تام کنٹِنیو روزان چھِ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے خوش آمدید۔ یِتھ کٔنۍ زَن پَتھ کُنَتھ مےٚ ووٚن کہِ أسۍ آسو ہفتَس أکِس مسلَس مُتعلِق کَتھ کَران، تہٕ پٔتمِس درسَن منٛز اوس اَسہِ پردَس مُتعلِق کَتھ چَلان۔ تہٕ جُمعہ دۄہ آسو یِتھَے کٔنٮ۪تھ کینٛہہ تذکُرات یا اگر کٲنٛسہِ کانٛہہ سوالات آسہِ، سُہ آسو پوٗرٕ کَران۔ تہٕ کینٛژھو ٲسۍ سوالات کٔرمٕتۍ، اَکھ زٕ سوالات ٲسۍ آمٕتۍ، یِم زَن مےٚ باسیو واریاہ اَصٕل تہِ چھِ تہٕ واریاہ وَنٕنۍ لایق تہِ چھِ، تہٕ یِمَن ہُنٛد جواب دیُن تہِ چھُ ضروٗری۔ تۄہہِ منٛز تہِ اگر کٲنٛسہِ کانٛہہ سوال آسہِ کَرُن، انسٹاگرامٕچ لِنک چھےٚ دِتھ، ڈِسکرِپشَنَس منٛز تہِ تھاوو تہٕ کومٮ۪نٛٹَن منٛز تہِ آسہِ۔ اِنشاء اللہ تور گٔژھۍزیو، پَنُن سوال ہیٚکِو تُہۍ کٔرِتھ۔ اِنشاء اللہ نَیہِ جُمعہ آسہِ تُہُنٛد جواب۔ یُس زَن آز گۄڈٕنیُک سوال چھُ آمُت پرٛژھنہٕ، یہِ اوس، اَکھ اِنسان کِتھ کٔنۍ ہیٚکہِ شیطانَس نِش دوٗر روٗزِتھ؟ أکِس اِنسانَس پٮ۪ٹھ، مطلب، تِم کٕم وَتہٕ چھےٚ یِمو سۭتۍ اِنسانَس پٮ۪ٹھ شیطان حملہٕ کَرِ نہٕ کِہیٖنۍ تہِ نہٕ؟ آیت اللہ بہجت اَتھ مُتعلِق فرماوان، دَپان، أکِس اِنسانَس پَزِ یُتھُے سُہ حرکت آسہِ کَران، ناو ہےٚ یا امام زمان، وۄتھان آسکھ، ناو ہےٚ یا امام زمان، بیٚہان آسکھ، ناو ہےٚ یا امام زمان، پکان آسکھ، ناو ہےٚ یا امام زمان۔ یُتھُے شۄنٛگنہِ وۄتھکھ، ہےٚ ناو امام زمان عجل اللہ تعالیٰ فرجہ شریف سُنٛد۔ تہٕ یُتھُے صُبحٲے وۄتھان آسکھ، گۄڈٕنِچ سلام آس کران مولا امام زمان عجل اللہ تعالیٰ فرجہ شریفس۔ تہٕ پنُن سورُے دۄہ کر منسلک، پنُن سورُے دۄہ رلاو امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس سۭتۍ۔ ژےٚ پٮ۪ٹھ ہیٚکہِ نہٕ شیطان دۄہس حملہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ اِنسانَس تامَتھ وۄنۍ، اِنسانَس چھُ پانَس تام، أمِس گژھِ شیطان حملہٕ کَرُن کِنہٕ کِہیٖنۍ گژھٮ۪س نہٕ کَرُن۔ اِنسانَس چھِ وَتہٕ پانَس نِش، شیطان گژھِ مےٚ پٮ۪ٹھ حملہٕ کَرُن کِنہٕ کِہیٖنۍ گژھِ نہٕ کَرُن۔ مےٚ چھُ پانَس تام، بہٕ بَچاوَہ پَنُن پان شیطانَس نِش کِنہٕ کِہیٖنۍ نہٕ۔ یِم چھےٚ وَتہٕ، یِم چھےٚ سانہِ خٲطرٕ راہِ حل کہِ أسۍ کِتھ کٔنۍ بَچاوو پَنُن پان۔ نَتہٕ چھُنہٕ، اَسہِ چھُنہٕ، اِسلامَن چھُ أسۍ عقل دِژمٕژ ترٛٲوِن دُنیاہَس منٛز، خۄدایَن دِژ عقل ترٛٲوِن دُنیاہَس منٛز۔ عقل دِژٕن پَتہٕ کیٛاہ ووٚنُن؟ دوٚپنَے، یہِ چھِ غلط وَتھ، یہِ چھِ صحیح وَتھ۔ یہِ اختیار کَرَکھ، یہِ عذاب گژھِ، یہِ اختیار کَرَکھ، یہِ ثواب یی دِنہٕ۔ وۄنۍ چھُ اِنسانَس عقلہِ سۭتی سونٛچُن، مےٚ خٲطرٕ کۄس وَتھ چھےٚ بہتر؟ آ، شیطان چھُ اَسہِ ڈالان، أسۍ چھِ وَنان یہِ کَتھ، شیطان چھُ اَسہِ ڈالان۔ شیطان چھُنہٕ اَسہِ ڈالان کینٛہہ، بلکہِ أسۍ چھِ شیطان سٕنٛدِس وسوسَس منٛز یِوان۔ سٲنۍ اعتقادات چھِ کمزور آسان کہِ أسۍ چھِ شیطانَن ہٕنٛدٮ۪ن وسوسَن منٛز یِوان۔ تَمہِ موٗجوٗب چھُ وۄنۍ ییٚلہِ أسۍ پَنٕنۍ دۄہ منسلک کَرو امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس سۭتۍ، اکھ گۄناہ کرنہٕ برونٛٹھ سونٛچہٕ بہٕ یہِ کَتھ ضروٗری کہِ مولا امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس چھُم بُتھ ہاوُن، اَتَس روزٕ بہٕ اَمہِ گۄناہ نِش پَتھ۔ اکھ غلط کٲم کرنہٕ برونٛٹھ سونٛچہٕ بہٕ حتماً یہِ کہِ امام زمانس برونٛہہ کُن چھُم گژھُن، اَتَس روزٕ بہٕ اَمہِ گۄناہ نِش پَتھ۔ صُبحٲے وۄتھنہٕ برونٛٹھ، صُبحٲے، شامَن شۄنٛگنہٕ برونٛٹھ حتماً سونٛچہٕ بہٕ یہِ کَتھ کہِ میٛٲنۍ تمام زندگی چھےٚ مولا امام زمانہ سٕنٛدِس ناوَس پٮ۪ٹھ۔ گوٚو، یِمو چیٖزو سۭتۍ روزٕ بہٕ یِمو گۄناہو نِش پَتھ۔ یَتَتھ چھِ پَنُن پان گۄناہو نِش پَتھ رَٹنہٕ خٲطرٕ ساروی کھۄتہٕ اَکھ وَتھ کہِ پَنُن پان چھُ بَناوُن شاگرد امام زمانہ سُنٛد، پَنُن پان چھُ بَناوُن صحابی امام زمانہ سُنٛد، پَنُن پان چھُ بَناوُن پیروکار امام زمانہ سُنٛد۔ یُتھُے أسۍ یِم چیٖز بَنو، حتماً اَسہِ پٮ۪ٹھ نہ کَرِ شیطان حملہٕ تہٕ نہ گژھِ سانہِ اَتھِ کانٛہہ گۄناہ سرزد۔ دوٚیِم سوال یُس زَن آمُت چھُ، سُہ چھُ کہِ اکھ اِنسان یُس بے نمٲزۍ آسہِ، نماز آسہِ نہٕ پَران کِہیٖنۍ تہِ نہٕ، تٔمِس کُم عذابات آسَن، تٔمِس کیٛاہ گژھِ؟ اَسہِ حض چھُ بوٗزمُت کہِ أمِس بے نمٲزِس، نماز نہ پَرَن وٲلِس آسہِ واریاہ عذاب۔ تِم کُم عذاب چھِ یِم أمِس پٮ۪ٹھ گژھن؟ یِہوٚے سوال حضرت زہرا سلام اللہ علیہا اَکہِ دۄہ پنٛنِس بابَس حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتَس منٛز عرض کران، دَپان چھِس، بابا، اکھ اِنسان اگر نمازِ حقیٖر آسہِ سمجھان، اکھ اِنسان اگر نہٕ نماز پران آسہِ، اکھ اِنسان اگر نماز نِش دوٗر آسہِ روزان، أمِس پٮ۪ٹھ کُم عذابات گژھن؟ رسول خدا صلی اللہ علیہ وآلہ وسلم چھُس واپس جواب دِوان، کوٗرۍ، یُس یہِ بے نمٲزۍ آسان چھُ، اکھ چھُ یہِ گۄڈٕنٮ۪تھ خدایس اِنکار کران۔ کِتھ کٔنٮ۪تھ؟ خدایہِ سٕنٛدِس فرمانس چھُ اِنکار کران۔ ییٚمۍ خدایہِ سٕنٛدِس فرمانس اِنکار کوٚر، تٔمۍ کوٚر خدایس اِنکار۔ أمِس پٮ۪ٹھ چھِ تقریباً 15 عذاب گژھان، یِم زن أمِس از دُنیا تا ٲخرتس تام کنٹِنیو روزان چھِ۔ فاطمہ زہرا سلام اللہ چھَس وَنان واپس، تِم کُم 15 عذاب چھِ یِم زَن أمِس بے نمٲزِس پٮ۪ٹھ گژھان چھِ؟ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم چھُس فرماوان، یِم 15 عذاب چھِ کینٛژن حصن منٛز تقسیٖم آمٕتۍ کرنہٕ، کینٛژن جاین گژھنس یِم 15 عذاب۔ دوٚپنس، کتہِ کتہِ گژھنس؟ دوٚپنس، گۄڈٕ دُنیاہس منٛز زِندٕ روزوٕنۍ گژھنس تقریباً شےٚ عذاب۔ امہِ پتہٕ یُتھُے مرنُک وقت واتٮ۪س، امہِ ساتہٕ گژھنس ترٛےٚ عذاب۔ امہِ پتہٕ یُتھُے قبرِ منٛز ترٛاونس، امہِ ساتہٕ گژھنس ترٛےٚ عذاب۔ تہٕ تمہِ پتہٕ یُتھُے قیامت واتہِ، قیامتُک دۄہ تھوٚد آسٮ۪س واپس وۄتھُن، تمہِ ساتہٕ گژھنس بیٚیہِ ترٛےٚ عذاب۔ وۄنۍ ووٚنُس فاطمہ زہرا سلام اللہ علیہَن واپس، تِم کُم عذاب چھِ یِم أمِس یِمن وقتن گژھن؟ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم چھُس فرماوان، گۄڈٕنِکۍ شےٚ عذاب یِم زن أمِس دُنیاہس منٛز گژھن، تِم چھِ، گۄڈٕنیُک آسہِ تِمو منٛز أمۍ سٕنٛدِس رِزقس یی برکت تُلنہٕ تھوٚد۔ یہِ یوٗتاہ کموِ أمِس باسہِ پننہِ جایہِ، بہٕ چھُس نہٕ کموٲنی کینٛہہ، سُہ کوٚت چھُ گژھان؟ اَکہِ اَتھٕ آسہِ یِوان، بیٚکہِ اَتھٕ آسہِ گژھان، برکت روزٮ۪س نہٕ رِزقس کِہیٖنۍ تہِ نہٕ۔ دوٚیِم عذاب یُس زن أمِس دُنیاہس منٛز گژھِ، أمۍ سٕنٛز عمر یی برکت تُلنہٕ۔ تُہۍ ٲسِو وٕچھان، آز کل چھِ اکثر جوان مران۔ کیازِ چھِ جوان مران؟ یِم چھِ وجوٗہات سٲنۍ۔ ییٚلہِ أسۍ گۄناہن منٛز گرفتار گژھان چھِ، سٲنۍ زندگی، سٲنۍ عمر چھےٚ کم گژھان۔ لہذا أزِکۍ جوان چھِ توے زیادٕ پہمتھ مران۔ أزکِس زمانس منٛز چھِ توے زیادٕ جوانن موت گژھان۔ وجہ کیٛاہ چھِ؟ أسۍ چھِنہٕ واجبات الٰہی صحیح طور پر انجام دِوان کِہیٖنۍ۔ ترٛیٚیِم علامت یۄس چھِ، ترٛیٚیِم عذاب یُس چھُ، أمۍ سٕنٛدِ بٕتھِ پٮ۪ٹھ تُلہِ خۄداے نیک لُکن ہُنٛد بُتھ تھوٚد۔ یعنی أکِس نیک اِنسانس، أکِس صالح اِنسانس یُس بُتھ چھُ آسان، سُہ بُتھ روزِ نہٕ أمۍ سُنٛد کِہیٖنۍ۔ یعنی سُہ نوٗر آسہِ نہٕ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ کِہیٖنۍ۔ اکھ اِنسان ییٚلہِ نیک اعمال، واجبات، تمام چیٖز انجام دِوان چھِ، أمۍ سٕنٛدِس بٕتھِس چھُ اکھ نوٗر یِوان۔ تہٕ حضرت محمد صلی اللہ علیہ وآلہ وسلم چھُس فرماوان، ییٚلہِ اکھ اِنسان امہِ نمازِ نِش دوٗر روزان چھُ، یہِ نوٗر گژھِ أمۍ سٕنٛدِ بٕتھِ پٮ۪ٹھ ختم۔ ژوٗرِم یُس عذاب گژھٮ۪س، سُہ آسہِ کہِ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ آسہِ نہٕ صالح لُکن ہٕنٛز نِشٲنی کِہیٖنۍ، أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ آسہِ نہٕ پاک لُکن ہٕنٛز نِشٲنی کِہیٖنۍ۔ أمۍ سُنٛد یُس تمام پان آسہِ، سُہ آسہِ نہٕ صالح لُکن ہٕنٛز گوٲہی دِوان کِہیٖنۍ تہِ نہٕ۔ پوٗنٛژِم عذاب یُس گژھٮ۪س دُنیاہَس منٛز، سُہ آسہِ یُس کٲم یہِ کَرِ، اگر یہِ تمام واجبات تہِ انجام دِیہِ، نماز آسہِ نہٕ پَران کِہیٖنۍ، باقٕے تمام واجبات یُس یہِ انجام دِوان چھِ، تِمن ہُنٛد ثواب تہِ یِیَس نہٕ نامہ اعمالَس لیکھنہٕ کِہیٖنۍ تہِ نہٕ۔ اگر یہِ تمام واجبات انجام چھِ دِوان، نماز چھُنہٕ پَران کِہیٖنۍ، یِم باقٕے واجبات، باقٕے احکامات یہِ انجام دِوان چھِ، تِمن ہُنٛد ثواب تہِ یِیَس نہٕ نامہ اعمالَس لیکھنہٕ کِہیٖنۍ تہِ نہٕ۔ تہٕ ساروی کھۄتہٕ بوٚڑ عذاب یُس دُنیاہَس منٛز آسٮ۪س، أمۍ سُنٛد دُعا کھسہِ نہٕ آسمانَس کُن، أمۍ سُنٛد دُعا گژھِ نہٕ خۄدایَس نزدیٖک، أمۍ سُنٛد دُعا گژھِ نہٕ تور ییٚتَس دُعا قبوٗل چھُ گژھان کِہیٖنۍ تہِ نہٕ۔ ہمیشہِ چھِ آسان دُعا کران، سٲنۍ دُعا چھِنہٕ قبوٗل گژھان۔ وجہ چھُ آسان کہِ یِہوٚے، أسۍ چھِ نمازِ منٛز کوتٲہی سمجھان۔ نماز اگر پَرو تہِ، تَمہِ پَتہٕ چھِ نمازِ منٛز کوتٲہی سمجھان، تَمہِ پَتہٕ چھِ نماز حقیٖر سمجھان۔ تہٕ سٲنۍ دُعا کَتہِ گژھن قبوٗل؟ رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ وَنان، دُعا گژھِ قبوٗل تٔمۍ سُنٛد یُس نمازِ منٛز پَنُن دِل و ذہن تمام آمادٕ آسہِ تھاوان۔ وۄنۍ ییٚلہِ نہٕ یِم چیٖز آمادٕ آسَن کِہیٖنۍ، تیٚلہِ چھُنہٕ سونٛچنُے کہِ سون دُعا گژھِ قبوٗل۔ اَمہِ پَتہٕ یِم ترٛےٚ عذاب أمِس مرنہٕ وِزِ گژھن، یعنی کہِ دُنیا منٛز رۄخصت نیران نیران گژھنَس، تِمو منٛز چھُ گۄڈٕنیُک عذاب، یہِ ییٚلہِ مَرِ، یہِ مَرِ ذلیٖل گٔژھِتھ۔ بے نمٲز ییٚلہِ مران چھِ، ذلیٖل گٔژھِتھ چھِ مران۔ گۄڈٕ گژھِ ذلیٖل، تَمہِ پَتہٕ نیرٮ۪س زُو۔ گوٚو اکھ۔ دوٚیِم عذاب یُس مرنہٕ وِزِ گژھٮ۪س، ترٛیشہِ ہوٚت مَرِ۔ ترٛیٚیِم عذاب یُس مرنہٕ وِزِ گژھٮ۪س، بۄچھِ ہوٚت مَرِ۔ یہِ کوتاہ کھیٚیہِ، یہِ کوتاہ چیٚوِ، تمام دُنیہٕچ ترٛیش اَنو سُہ چاناوَن، تمام دُنیہُک کھٮ۪ن اَنو سُہ کھیٛاناوَن، تَمہِ پَتہٕ تہِ مَرِ، توتہِ آسہِ باسان بۄچھِ ہوٚت چھُ، توتہِ آسہِ باسان ترٛیشہِ ہوٚت چھُ۔ ترٛےٚ عذاب یِم قبرِ منٛز گژھنَس۔ ترٛیٚیِم حصہٕ، یِم ترٛےٚ عذاب قبرِ منٛز گژھنَس، فرماوان رسول خدا صلی اللہ علیہ وآلہ وسلم، خداے سوزِ أکِس فرشتس، یُس أمِس تُلہِ تہٕ ٹاس کٔرِتھ ترٛاوٮ۪س اَتھ قبرِ منٛز، نہ کہِ آرام سان ترٛاوٮ۪س، بلکہِ زورٕ لگاوٮ۪س اَتھ قبرِ منٛز۔ دوٚیِم عذاب کُس گژھٮ۪س قبرِ منٛز؟ أمِس آسہِ فشارِ قبر، یُس زن واریاہ زیادٕ سخت آسٮ۪س۔ تہٕ ترٛیٚیِم عذاب یُس زن اَتھ قبرِ منٛز گژھٮ۪س، سُہ آسہِ، أمۍ سٕنٛز قبر آسہِ تاریٖکی، أمۍ سٕنٛز قبرِ آسہِ انہِ گَٹ۔ تہٕ ٲخری ترٛےٚ عذاب یِم زن أمِس پگاہ ٲخرت قیامتس منٛز گژھن، تِمو منٛز آسہِ گۄڈٕنیُک، خداے ترٛایہِ نہٕ أمِس کُن پنٕنۍ رحمتٕچ نظر کِہیٖنۍ۔ انسانس ونو، اے انسان، ول یہِ، اگر نہٕ خداین ژےٚ پٮ۪ٹھ پنٕنۍ رحمتٕچ نظر ترٛٲو، ژٕ کوٚت گژھکھ؟ اگر نہٕ خداین أکِس انسانس پٮ۪ٹھ پنٕنۍ رحمت کٔر، سُہ کوٚت گژھِ؟ اگر أسۍ ونو خدایس، خدایا، پننہِ انصاف سۭتۍ ہےٚ کٲم، اسہِ منٛز روزِ نہٕ کٕہٕنۍ سیوٚد۔ اسہِ چھُ ہمیشہِ پٮ۪وان ونُن، خدایا، رحمتٕچ نظر کر۔ کیٛازِ اَسہِ چھےٚ پَے خۄداے سٕنٛز رحمت چھےٚ وسیع۔ سٲنۍ گۄناہ کٔرِتھ تہِ چھُ خۄداے تِمن گۄناہن پردٕ ترٛاوان۔ تَوَے چھُ پٮ۪وان وَنُن، خۄدایا رحمتٕچ نظر کر۔ اگر أسۍ خۄدا پننہِ عدالتٕچ نظر کرِ، اَسہِ منٛز چھُنہٕ کانٛہہ سیوٚد، اَسہِ منٛز روزِ نہٕ کانٛہہ سیوٚد۔ وۄنۍ ییٚلہِ پگاہ قیامتس منٛز أمِس انسانس پٮ۪ٹھ خۄداے پنٕنۍ رحمتٕچ نظر کرِ نہٕ کِہیٖنۍ، انسان کوٚت گژھِ؟ یہِ کس وَنہِ پتہٕ مےٚ دیٛاناو پنٕنۍ خۄداے سٕنٛز رحمتٕچ نظر؟ دوٚیِم عذاب یُس قیامتس منٛز گژھٮ۪س، خۄداوند سوزِ أکِس فرشتس۔ أمِس فرشتس وَنہِ، أمِس کر تھپھ تہٕ پکناوُن سٲرسٕے اتھ جہنمس، پکناوُن سٲرسٕے اتھ جہنمس۔ أمِس آسن پکناوان تہٕ باقٕے لُکھ آسنس وٕچھان۔ اگرچہِ باقٕے جہنمی تہِ آسن، باقٕے جہنمسٕے منٛز تہِ آسن، مگر یہِ عذاب چھُ مخصوٗص أمِس انسانس خٲطرٕ۔ یہِ عذاب چھُ مخصوٗص أمِس بے نمٲزِس خٲطرٕ، سٲرسٕے جہنمس پکناونس تہٕ باقٕے لُکھ آسنس وٕچھان۔ وۄنۍ سوٗنٛچِو تُہۍ، یہِ جہنم کیٛاہ چھُ؟ اتھ جہنمس ییٚلہِ سٲرسٕے أمِس پکناون، أمِس انسانس کیٛاہ گژھِ اتھ جہنمس منٛز؟ تہٕ ترٛیٚیِم عذاب یُس زن أمِس انسانس گژھِ، سختی سان یِنہٕ سوال جواب کرنہٕ۔ سوال جواب کرنہٕ وِزِ چھُنہٕ آسان سختی کِہیٖنۍ، مگر أمِس انسانس یی سختی سان سوال و جواب کرنہٕ۔ یِم 15 عذاب یِم زن أکِس انسانس دُنیا پٮ۪ٹھ ٲخرتس تام تُلٕنۍ چھِ، یِم زن أکِس بے نمٲزِس دُنیا پٮ۪ٹھ ٲخرتس تام تُلٕنۍ چھِ۔ ؤلِو آز کرو سعی، آز کرو فکر کہِ یۄس یہِ نماز چھِ، یہِ کۭتیاہو چیٖزو نِش چھِ مےٚ بچاوان، یۄس یہِ نماز چھِ، یہِ کوٗتاہ چھِ میانہِ خٲطرٕ مُفیٖد۔ میون دُعا چھُنہٕ قبوٗل گژھان کِہیٖنۍ، وجہ چھَس میٲنۍ نماز نہ پرٕنۍ۔ میٲنۍ زندگی چھےٚ کم گژھان، سٲنۍ جوان چھِ زیادٕ مران، وجہ چھِ میٲنۍ نماز نہ پرٕنۍ۔ کانٛہہ آسہِ سونٛچان، انسانے نماز تہِ اوس پران، تیٚلہِ کیٛازِ گُزریو؟ دِقت گژھِ کرٕنۍ۔ اگر نماز تہِ اوسُس پران، مگر توتہِ گُزریو جوٲنی منٛز، زانُن گژھِ، سُہ چھُ اوسمُت اتھ نمازِ سہلن گٔری زانان، سُہ چھُ اوسمُت خۄداے سٕنٛز یِہوٚے مِنتھا نکھٕ والان۔ دِقت، سٲنۍ جوان کیٛازِ چھِ مران؟ وجہ چھِ سٲنۍ نماز نہ پرٕنۍ، وجہ چھِ سٲنۍ واجبات انجام نہٕ دِنۍ۔ لہذا فکر کرو، غور کرو، خۄداے سٕنٛدِ بارگاہہِ منٛز یِیِو۔ خۄدا چھُ ونان، ؤلِو مےٚ کُنتھ، ؤلِو مےٚ کُنتھ۔ تُہۍ یِیِو اکھ قدم مےٚ کُن، بہٕ پکہٕ 10 قدم تۄہہِ کُنتھ۔ تُہۍ کٔرِو مےٚ اَکہِ لٹہِ یاد، بہٕ کرو تۄہہِ 10 لٹہِ یاد۔ لہذا فکر چھےٚ کرٕنۍ أزکِس یتھ درسس منٛز، انشاء اللہ تمام سٲنۍ عزیٖز گژھو خۄدایس نزدیٖک تہٕ خۄدایس کرو پننٮ۪ن تمامن گُناہن ہُنٛد بخشش منٛگوس انشاء اللہ۔ خۄداوند کریٖم سٕنٛز رحمت چھےٚ وسیع تہٕ خۄداوند کریٖم پننہِ امہِ رحمت سۭتۍ انشاء اللہ اسہِ سارنٕے ہٕنٛدٮ۪ن گۄنہن کرِ، اسہِ سارنٕے ہٕنٛدٮ۪ن گۄنہن بخشہِ انشاء اللہ۔ سۭتی اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، حتماً چھِ سٲنۍ چینل سبسکرائب کرٕنۍ، ویڈیو چھُ لایک کرُن، بیٚیہِ چھِ پننٮ۪ن یارن دوستن سۭتۍ تہِ شیئر کرُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔